ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم تسليما كثيرا. أما بعد، قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. وقال رسول الله صلى الله عليه وسلم: أكثروا ذكر هاذم اللذات الموت. وقال عليه الصلاة والسلام: الدنيا مزرعة الآخرة، أو كما قال رسول الله صلى الله عليه وسلم. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. حضرات سامعین، بزرگو اور دوستو، یُس یہِ دُنیا چھُ، یہِ چھُنہٕ اَسہِ خٲطرٕ مستقل روزنٕچ جاے کینٛہہ، بلکہِ یہِ چھُ اکھ عارضی مقام اَسہِ۔ یُس تہِ اِنسان یَتھ دُنیاہَس منٛز آو، أمِس چھُ ییٚمہِ دُنیا منٛز نیرُن۔ اور پرٛٮ۪تھ اِنسان سٕنٛدِ یِنہٕ برونٛٹھ چھُ رب العالمیٖنَن ییٚمہِ دُنیا منٛز نیرنُک وقت تھوٚومُت طے کٔرِتھ۔ ؤری طے، دۄہ طے، وقت طے، جاے طے، سورُے گۄڈَے طے۔ البتہ یہِ طے کرنہٕ پتہٕ اللہ تعالیٰ ہن اَسہِ پٮ۪ٹھ کوٚر نہٕ یہِ ظٲہِر کینٛہہ، پانس نِش تھوٚو۔ توے چھُ پرٛٮ۪تھ اِنسانس ہمیشہِ یہِ ذہنس منٛز تھاوُن، خبر کر آسہِ میانہِ خٲطرٕ بُلاوا۔ بہٕ چھُس یہِ سمجھاونہٕ خٲطرٕ عرض کران، یِتھ کٔنۍ اِنسان یَتھ مُلکَس منٛز روزان چھُ، تَس ییٚمہِ ساتہٕ یوٚت خۄش گژھِ پننِس مُلکہٕ کِس کُنہِ تہِ حِصَس منٛز ہیٚکہِ گٔژھِتھ، واپس یِتھ۔ لیکن اگر کانٛہہ اِنسان مُلکہٕ نٮ۪بر نیرِ بیٚکِس مُلکَس منٛز، تَتھ منٛز چھُنہٕ اِنسان آزاد آسان۔ تَتھ منٛز زٕ چیٖز ضروٗری۔ اَکھ گوٚو گۄڈٕ پننہِ مُلکُک پاسپورٹ، اور دوٚیِم، یَتھ مُلکَس اِنسان گژھِ، تَتہِ کہِ طرفہٕ کیٛاہ گژھِ آسُن؟ ویٖزا۔ تیٚلہِ ہیٚکہِ گٔژھِتھ۔ اور یہِ ویٖزا چھُنہٕ مستقل آسان کینٛہہ، بلکہِ ویٖزاہٕچ مُدت چھِ یِوان مُقرر کرنہٕ۔ اَمہِ علاوٕ ہیٚکہِ نہٕ یہِ اَتہِ قانوٗنَن ٹھٔہرِتھ۔ اَمہِ برونٛٹھے ہیٚکہِ یِتھ، مگر اَمہِ زیادٕ ہیٚکہِ نہٕ ٹھٔہرِتھ کینٛہہ۔ یا چھُس ویٖزاہَس منٛز اضافہٕ کرُن، نتہٕ چھُس ویٖزا مۄکلنہٕ برونٛٹھ برونٛٹھ واپس یُن، پتہٕ دُبارٕ ویٖزا رٹُن، ادٕ ہیٚکہِ گٔژھِتھ۔ اور ییٚمہِ ساتہٕ اِنسان پننہِ مُلکہٕ پٮ۪ٹھ بیٚیِس مُلکَس کُن گژھان چھُ، أمِس چھِ زٕ ترٛےٚ چیٖز ذہنَس منٛز آسان۔ اَکھ چھُس یہِ آسان، یہِ نہ چھُنہٕ مےٚ پَنُن اصلی وطن کینٛہہ، بہٕ چھُس فلاں جایہِ کٔشیٖرِ روزان، یور چھُس بہٕ ویٖزاہَس پٮ۪ٹھ آمُت اور کینٛہہ مخصوٗص وقتہٕ خٲطرٕ اور کُنہِ خاص مقصد خٲطرٕ۔ توے ییٚلہِ سُہ اِنسان تَتھ مُلکَس چھُ واتان، یہِ چھُ حتی الامکان کوٗشِش کران، بہٕ کرٕ ہا فوراً سُہ پَنٕنۍ کٲم شروٗع، سُہ پَنُن مقصد حٲصِل، ییٚمہِ خٲطرٕ بہٕ یَتھ مُلکَس منٛز آمُت۔ یوٚتام نہٕ تَس سُہ کٲم مُکمل گژھِ، توٚتام چھُنہٕ تَس چین و سکوٗن یِوان۔ اور جوں جوں ویٖزا مۄکلنَس قریٖب چھُ گژھان، أمِس چھِ فِکر لگان زیادٕ زیادٕ کہِ وٕچھ نہٕ، ویٖزا گژھِ ختم اور میٛٲنۍ کٲم کیٛاہ روزِ؟ اَڈلیٚچی۔ حالانکہ اگر اَڈلیٚچ روٗز، زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ گژھِ واپس، دوٚیمہِ لٹہِ یی بیٚیہِ، بیٚیہِ ہیٚکہِ پنٕنۍ کامہِ ہن مُکمل۔ مگر یہِ کیٛاہ چھُ سونٛچان، بہٕ چھُس ییٚمہِ لٹہِ آمُت اَمی کامہِ خٲطرٕ، اور دوٚیمہِ لٹہِ چھُم نہٕ بھروسہٕ کینٛہہ، ہٮ۪کا یِتھ کِنہٕ یہِ کرِ دۄہ راتھ کُنُے، مگر ویٖزا ختم گژھنہٕ برونٛٹھ برونٛٹھ کرِ یہِ فِکر، مےٚ گٔژھ کٲم گژھٕنۍ مُکمل۔ یِتھ کٔنۍ یہِ چھُ ویٖزا، یِتھَے کٔنۍ، بلکہِ اَمہِ کھۄتہٕ زیادٕ ویٖزا، نازُک ویٖزا چھُ اَسہِ یَتھ دُنیاہَس منٛز روزنہٕ خٲطرٕ آمُت دِنہٕ خۄداے سٕنٛدِ طرفہٕ۔ یہِ ویٖزا کر لوٚگ؟ حدیث پاکس منٛز فرمو امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ارشاد کہ بنی آدم چھِ رحمِ مادرس منٛز 40 دۄہ آسان نطفہ، اور 40 دۄہ چھُ آسان منجمد خوٗن، اور پتہٕ چھِ 40 دۄہ آسان یہِ ماز لۄکھرا ہِش، پتہٕ چھِ أمِس تِم اعضا بنان۔ اَمہِ پتہٕ چھُ رۄبِ تعالیٰ أمِس منٛز روح ترٛاوان، اور اَمی ساتہٕ چھِ أمِس متعلق کینٛہہ چیٖز یِوان لیکھنہٕ۔ تَتھ منٛز چھُ اکھ یہِ تہِ، یہِ کۭتِس کالس روزِ دُنیاہَس منٛز۔ أتھۍ چھُس بہٕ تعبیٖر کران، گویا کہِ أمِس چھُ رحمِ مادرس منٛز وٕنہِ کینٛہہ رٮ۪تھ باقی آسان، کینٛہہ رٮ۪تھ برونٛٹھے چھُ أمِس دُنیاہَس منٛز یِنہٕ برونٛٹھ یِوان ویٖزا دِنہٕ، یہِ ویٖزا لگاونہٕ، ییٖتِس کالس روزِ۔ مگر یہِ ویٖزا چھُ واریاہ نازُک ہُتھ مُقابلہٕ۔ ہُتھ ویٖزا چھُ گۄڈَے آسان أمِس ویٖزا وٲلِس پتہ کہِ أمِس چھُ 3 رٮ۪تن، 4 رٮ۪تن، 6 رٮ۪تن ویٖزا۔ مگر أسۍ یۄس دُنیاہَس منٛز ویٖزاہَس پٮ۪ٹھ چھِ آمٕتۍ، اَسہِ منٛز چھُنہٕ اتا پتہ کٲنٛسہِ۔ کِنہٕ پتہ چھُ؟ دوٚیِم، ہُمۍ سٕنٛدِس ویٖزاہَس منٛز ہیٚکہِ اضافہٕ گٔژھِتھ۔ یُس یہِ خۄدٲیی ویٖزا چھُ، اَتھ منٛز اضافہٕ ہیٚکہِ نہٕ گٔژھِتھ۔ ہُتھ چھُ یہِ تہِ آسان، اگر اَکہِ ساتہٕ ویٖزا مۄکلیو، واپس آو، دوبارٕ رَٹہِ، دوٚیمہِ لَٹہِ ویٖزا بیٚیہِ ہیٚکہِ گٔژھِتھ۔ مگر یُس یہِ سون معاملہٕ چھُ، اَتہِ چھُنہٕ یہِ تہِ مُمکِن، یُس اَکہِ لَٹہِ گوٚو، وۄنۍ یی نہٕ دوبارٕ یَتھ دُنیاہَس منٛز کینٛہہ۔ تَوَے پَزِ پرٛٮ۪تھ مومِن بندس، بُزرگ آسہِ، جوان آسہِ، بچہٕ آسہِ، مرد آسہِ، خاتوٗن آسہِ، ہمیشہِ یہِ مستحضر تھاوُن، خبر یۄسٕے ما گژھِ میانہِ زندگی ہُنٛد ویٖزا مُکمل، خبر یِہوٚے ؤری ما آسہِ میانہِ ویٖزُک ٲخری ؤری، خبر یِہوٚے رٮ۪تھ ما آسہِ ٲخری رٮ۪تھ، خبر یِہوٚے ہفتہٕ ما آسہِ ٲخری ہفتہٕ، خبر یِہوٚے دۄہ تہٕ یِہوٚے راتھ ما آسہِ ٲخری دۄہ تہٕ ٲخری راتھ۔ ییٚمہِ ساتہٕ اِنسانَس یہِ استحضار آسہِ، نہ معلوٗم میون ویٖزا کر گژھِ ختم، یہِ گژھِ فِکر مند۔ اور یہِ ویٖزا ختم گژھُن چھُ یاد تھاوُن۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم حکم چھُ، "اکثروا ذکر ہاذم اللذات الموت"۔ دُنیوی لذتن لُر پار کرون چیٖز موت ٲسِن کثرت سان کیٛاہ کران؟ یاد کران۔ گویا کہِ یہِ ویٖزُک ختم گژھُن ٲسِو یاد تھاوان۔ انسان کوتاہ تہِ مست آسہِ، اول چھُنہٕ ایمان وٲلِس دُنیاہَس منٛز مست روزنُک اجازت کینٛہہ۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم، یِہٕنٛز شان چھِ بعد از خدا بزرگ تویی قصہ مختصر۔ مگر ٹٲٹھِس پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم ہٕنٛز حالت چھِ آمٕژ بیان کرنہٕ، کان دائم الفکر و متواصل الاحزان، ہمیشہ ٲسۍ فکر مند اور غمگیٖن ہٕنٛز کیفیت طاری۔ توے چھُ اللہ تعالیٰ فرماوان، "کل نفس پرٛٮ۪تھ اِنسان چھُ موتُک پیالہٕ چیوٚن، کِہیٖنۍ اَتہ پَتہ چھُنہٕ۔ أزۍ دۄہَس منٛز کۭتیٛاہ حادثات آے پڑوسی مُلکَس منٛز؟ یِمو حادثات کٔژ 26 چھِ گٔمٕتۍ سیر و تفریح خٲطرٕ۔ ہو، پتہ مہ ٲسٕکھ، یہِ سیر و تفریح آسہِ سانہِ زندگی ہُنٛد ویٖزا مۄکلُنُک وقت۔ اور طے شُدہ اوس، یِہُنٛد موت اوس اَتی مُقدر۔ قرآنِ پاکس منٛز چھُ، "ولا تدری نفس بأي أرض تموت"، کٲنٛسہِ چھَنہٕ پتہ کتھ سرزمینس منٛز یِیہِ موت۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد فرماوان، ییٚلہِ خدایہِ پاکن کٲنٛسہِ انسانس کُنہِ خاص جایہِ پٮ۪ٹھ موت چھُ آسان مقرر کوٚرمُت، موتٕچ جاے تہِ چھِ طے، دَپان أمۍ سٕنٛدِس دِلس منٛز چھُ کینٛہہ حاجت ترٛاوان، کانٛہہ کٲم، کینٛہہ خیال گیا، یہِ چھُ تَمہِ نیتہٕ تور گژھان۔ ییٚلہِ تور ووت، بس، تَتہِ چھُ رحمتِ حق سپدان۔ حدیث، روایت اندر کتابن منٛز، حضرت سلیمان علیہ السلام ٲسۍ اکہِ ساتہٕ، تِہُنٛد دربار اوس، پیغمبر تہِ ٲسۍ اور عظیم الشان بادشاہ تہِ ٲسۍ اللہ تعالیٰ ہن عطا کٔرمٕژ۔ دَپان تِہُنٛد دربار اوس لٔگِتھ، اورٕ آو اکھ نفر اکھ، أمۍ وُچھ أہنٛدِس أکِس وزیٖرس دولہٕ۔ اَمہِ پتہٕ درٛاو یہِ۔ دَپان یُس یہِ نفر اوس، أمِس باسیو أنٛدرٕ اکھ خوفٕچ کیفیت۔ دَپان یِمو کوٚر سلیمان علیہ السلامس عرض، یُس یہِ نفر اوس، یہِ اوس مےٚ بڑٕ دولہٕ وٕچھان، مےٚ گوٚو یہِ خوفٕچ کیفیت طاری۔ دوٚپُس، وۄنۍ کیٛاہ چھُ؟ دوٚپُن، تُہۍ کٔرۍتو، حضرت سلیمان علیہ السلام چھِ معجزات اللہ تعالیٰ ہن دِتۍ، تَتھ منٛز اوس یہِ تہِ، ہوا کیٛاہ اوس تِمن؟ تابع۔ تُہۍ دِیِو ہواہَس حُکُم، مےٚ ترٛایہِ فلان جزیٖرَس منٛز۔ جزیٖرہ، پرٛٮ۪تھ طرفہٕ، ژورو طرفو آب، منٛزٕ چھُ آسان خۄشٕک۔ حضرت سلیمان علیہ السلامو کوٚر ہواہَس حُکُم، ہوا گوٚو حٲضِر، یہِ گوٚو تَتھ پٮ۪ٹھ سوار تہٕ ووت۔ حضرت سلیمان علیہ السلام چھُ پیغمبر، اور پیغمبرن ہٕنٛز مجلس منٛز چھُ حضرات فرشتہٕ ملائکہ حٲضِر گژھان۔ اور انبیاہن چھِ پتہ لگان کہِ یہِ چھُ فرشتہٕ، یہِ چھُ انسٲنی شکلہِ منٛز تہِ کُنہِ ساتہٕ یِوان، مگر عام لوٗکن چھَنہٕ پتہ لگان کینٛہہ۔ دَپان أکِس موقعس پٮ۪ٹھ ام المومنین حضرت عائشہ صدیقہ رضی اللہ عنہا آسہٕ حاضرِ خدمت، ٹٲٹھۍ پیغمبر علیہ السلام فرمووُکھ، عائشہ، یہِ چھُے جبرائیل، یہِ چھُے تۄہہِ سلام ونان۔ حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، علیک و علیہ السلام۔ ییٚلہِ کانٛہہ کٲنٛسہِ ہٕنٛدِ طرفہٕ سلام واتہِ، وَنہِ، تَتھ أسۍ چھِ وَنان وعلیکم السلام، اَمہِ ساتہٕ چھُ جواب دیُن علیک و علیہ السلام۔ اور اَمہِ پتہٕ فرموو عائشہ صدیقہ رضی اللہ عنہا کہ یا رسول اللہ، تُہۍ چھِو تہِ وٕچھان یہِ نہٕ أسۍ وٕچھان چھِ کینٛہہ۔ یعنی اگرچہِ مےٚ جبرائیل چھُنہٕ اَتھِ یِوان کینٛہہ، مگر تۄہہِ فرمووُ تُہۍ چھِو تہِ وٕچھان یہِ نہٕ أسۍ وٕچھان چھِ کینٛہہ۔ تہٕ سلیمان علیہ السلامس تہِ ٲس پتہ، یُس یہِ نفر اوس، یہِ اوس نہٕ انسان کینٛہہ، یہِ اوس حضرت عزرائیل علیہ السلام۔ دوٚیمہِ لٹہِ گوٚو بیٚیہِ حٲضِر۔ حضرت سلیمان علیہ السلام فرمووُس، پرُس کھوژنوتھن اوترٕ میون سُہ وزیٖر، ژٕ اوسُکھ تَس دۄل وٕچھان۔ حضرت، مسلہٕ اوس یہِ، مےٚ اوس خۄداے سُنٛد حُکُم، خۄداے سُنٛد آرڈر، مےٚ چھُ أمِس کینٛہہ وقتہٕ پتے زُو کڑُن، مگر فلان جزیٖرس منٛز۔ بہٕ اوسُس اَمی موٗجوٗب، یہِ کیٛاہ ییٚتہِ کران؟ مےٚ چھُ أمِس کینٛہہ لمحاتو پتہٕ زُو کتہِ کڑُن جزیٖرس منٛز؟ بہرحال، بہٕ گوس خۄداے سٕنٛدِ حُکمہٕ مُطابق تور، سُہ لوٚبُم موٗجوٗد، تَس نیوٗم زُو کٔڑِتھ۔ یِتھَے کٔنۍ اَپارِ تِمن گُلمرگہِ تہِ گٔے کیٛاہ تام حادثہٕ، ایٚکسِڈنٹ کٔژ تام گُزرے تَتہِ، اللہ تعالیٰ کٔرِنَکھ مغفرت، سہو خطا کٔرِنَکھ معاف۔ تَوَے تہِ ییٚلہِ اِنسان کُنہِ تہِ جایہِ گژھِ، نیت گژھِ ٹھیٖک تھاوٕنۍ۔ کُنہِ غلط جذبہٕ گژھِ نیرُن۔ اگر انسان کُنہِ تہِ دُنیاوی کامہِ تہِ درٛاو، مگر رٕتہِ نیتہٕ درٛاو، پتہٕ آسہِ موت، انشاءاللہ رُت موت آسہِ۔ اور رٕژِ جایہِ گوٚو، خدا نخواستہ غلط جذبہٕ چھُس، موت آس، خطرُک معاملہٕ چھُ، خطرُک معاملہٕ۔ توے چھُ انسان سٕنٛزِ زندگی منٛز نیتُک سٮ۪ٹھاہ زیادٕ عمل دخل۔ توے پزِ انسانس پننہِ زندگی متعلق تہِ نیت کرٕنۍ۔ میانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ بہٕ زندٕ روٗزِتھ چھُس، میون مقصد کیٛاہ چھُ؟ مےٚ کیٛازِ چھُ زندٕ روزُن؟ اور ربِ کائناتن ہیٚچھنٲو زندگی گُزارنٕچ نیت۔ قرآنِ پاکس منٛز چھُ امام الانبیاء حضرت محمد عربی علیہ السلامن حکم کہ قل، تُہۍ کٔرِو اعلان، تُہۍ فرمٲیِو، ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ اے پیغمبر صلی اللہ علیہ وسلم، تُہۍ ؤنِو کہ بے شک میٲنۍ نماز، میٲنۍ قۄربٲنی، میون زِندٕ روزُن اور میون ییٚمہِ دُنیا منٛز گژھُن کس خٲطرٕ؟ للہ رب، لا شریک لہ، تٔمِس چھُنہٕ شریٖک، نہ ذاتس منٛز، نہ عبادتس منٛز کانٛہہ تس شریٖک، نہ میٲنِس زِندٕ روزنس منٛز کانٛہہ۔ یعنی بہٕ چھُس تٔمۍ سٕنٛدِ خٲطرٕ زِندٕ۔ ییٚلہِ اِنسانن زندگی خۄداے سٕنٛدِ خٲطرٕ گُزارنٕچ نیت کٔر، پتہٕ یُس تہِ کانٛہہ یہِ جٲیز کٲم کرِ، انشاءاللہ اتھ کیٛاہ میلٮ۪س؟ اجر۔ أمۍ کوٚر نا، اکھ گوٚو جزوی نیت، نماز خۄداے سٕنٛدِ خٲطرٕ، روزٕ خۄداے سٕنٛدِ خٲطرٕ، صدقہٕ خۄداے سٕنٛدِ خٲطرٕ، غریٖبس مدد خۄداے سٕنٛدِ خٲطرٕ، یتیٖم سُنٛد مدد خۄداے سٕنٛدِ خٲطرٕ، یِم چھِ جزوی نیت۔ مسجد بنٲو خۄداے سٕنٛدِ خٲطرٕ، مسجد دِژ رۄپیہِ 10 خۄداے سٕنٛدِ خٲطرٕ۔ بیٛاکھ گوٚو کُلی نیت کہِ میانہِ زندگی ہُنٛد مقصدٕے چھُ، بہٕ چھُس زِندَے خۄداے سٕنٛدِ خٲطرٕ۔ ییٚلہِ خۄداے سٕنٛدِ خٲطرٕ زِندٕ اوس، پتہٕ یُس تہِ کانٛہہ کٲم کٔر، سُہ کس خٲطرٕ بنہِ؟ خۄدایس خٲطرٕ۔ اور ییٚلہِ خۄداے سٕنٛدِ خٲطرٕ کانٛہہ کٲم کرِ انسان، جٲیز کٲم، سۄ ٲسِن پتہٕ دُنیٲوی کٲم تہِ، اللہ تعالیٰ چھُ تتھ تہِ اجر دِوان۔ حدیث پاکس منٛز چھُ امام الانبیاء حضرت محمد عربی علیہ السلام ارشاد فرماوان کہ من طلب الدنیا حلالا، ییٚمۍ حلال طریٖقہٕ سان رۄپیہِ 10 زینہِ، دُنیا ژھونٛڈ، دُنیا کمو حلال طریٖقہٕ سان، حرام نہٕ کینٛہہ، تِکیازِ مُسلمان اور حرام، اتھ چھُنہٕ واٹھ کینٛہہ۔ توے چھُ حدیث پاکس منٛز، یُس جسم حرام کھٮ۪تھ پرورش لبہِ، سُہ چھُ جہنمس لایق۔ اس لیے گژھِ پرٛٮ۪تھ مُسلمانس ہمیشہِ اہتمام تھاوُن کہِ میٲنِس گرس منٛز رۄپیہِ 10 کم یِن، مگر حلال طریٖقہٕ سان گژھن یِنۍ، حرام نہٕ میٲنِس گرس منٛز۔ اور یُس وۄنۍ اوس عرض کران، ویٖزا آو تہِ مُقرر کرنہٕ، تتہِ آو یہِ تہِ مُقرر کرنہٕ، یہِ کوتاہ کھیٚیہِ تہٕ یہِ کوتاہ چیٚیہِ۔ یوٗتاہ تتہِ طے گوٚو، تمہِ علاوٕ تہِ نہٕ اور تمہِ کم تہِ نہٕ۔ دُنیہُک حرام کمٲیتن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، کھیٚیہِ تیُتُے ہن، یوٗتاہ خۄدا صٲبن کر لیوٗکھُن، ییٚمہِ ساتہٕ رحمہِ مادرس اوس، ماجہِ ہٕنٛز شِکم، تَمہِ ساتہٕ یہِ طے گوٚو، تَمہِ علاوٕ ہیٚکہِ نہٕ کھٮ۪تھ کینٛہہ۔ اور بالکل سفید پوش ٲسۍتن، بالکل غریٖب نادار، کِہیٖنۍ مت ٲسۍتنس، مگر یوٗتاہ رۄبن تتہِ طے چھُ تھوٚومُت کٔرِتھ، تَمہِ کم کھیٚیہِ نہٕ کینٛہہ۔ حدیث پاکس منٛز فرمو امام الانبیاء حضرت محمد عربی علیہ السلام ارشاد، ان النفس لن تموت حتى تستكمل رزقها۔ ہرگز ہرگز یی نہٕ کٲنٛسہِ موت، ییٖتِس کالس نہٕ پنُن رزق کیٛاہ کرِ؟ مکمل۔ بالکل یی نہٕ موت کینٛہہ۔ اس لیے فرمو، من طلب الدنیا حلالا، یِم حلال طریٖقہٕ سان رۄپیہِ 10 زینہِ۔ کَمہِ نیت زینن؟ فرمووُکھ ترٛےٚ نیت چھِس۔ زینان چھُنہٕ جمع کرنہٕ خٲطرٕ کینٛہہ، بلکہِ زینان چھُ خرچاونہٕ خٲطرٕ۔ زینُن چھُ ضروٗرت، خرچاوُن چھُ مقصد۔ زینُن کیٛاہ چھُ؟ ضروٗرت۔ اور خرچاوُن کیٛاہ چھُ؟ مقصد۔ تِکیٛازِ خۄدایَن چھِ أسۍ کَمہِ خٲطرٕ پٲدٕ کٔرمٕتۍ؟ عبادتہٕ خٲطرٕ۔ اور بُنیٲدی عبادت کۄس چھِ؟ ایمان۔ اَمہِ پتہٕ کیٛاہ چھُ؟ نماز، روزٕ، زکوٰۃ تہٕ حج۔ حج چھُنہ، زکوٰۃ چھُنہ بُنیٲدی؟ اَتھ زکوٰۃ منٛز چھا خرچاوُن آسان کِنہٕ کماوُن؟ چھُنہ خرچاوُن۔ یِتھ کٔنۍ نماز مقصد چھِ، یِتھے کٔنۍ چھُ زکوٰۃ تہِ مقصد۔ زکوٰۃ منٛز چھا زینان کِنہٕ خرچاوان؟ تہٕ معلوم سپُد خرچاوُن کیٛاہ چھُ؟ مقصد۔ زینُن چھُنہٕ مقصد، بلکہِ زینُن کیٛاہ چھُ؟ ضروٗرت۔ توے گژھِ انسان زینُن خرچاونہٕ کہِ نیت، تیٚلہِ میلہِ اجر۔ اگر زینُن جمع کرنہٕ کہِ نیت، تتھ چھُنہٕ تیٚلہِ اجر۔ چنانچہ حدیث پاک چھُ، من طلب الدنیا حلالا، ییٚمۍ حلال طریٖقہٕ سان دُنیا کموو، زینُن۔ کیٛازِ زینُن؟ فرماوان، استعفافا عن المسألة، پنُن پان سوال کرنہٕ نِش بچاونہٕ خٲطرٕ۔ یعنی مےٚ گوٚژھ نہٕ بیٚیِس برونٛٹھ کنہِ پیوٚن اتھٕ دارُن کینٛہہ۔ تِکیٛازِ ایمان وٲلۍ سُنٛد اتھٕ ییٚلہِ تہِ کٲنٛسہِ برونٛٹھ کنہِ مُسلمان اتھٕ دارِ، أمِس کس برونٛٹھ کنہِ پزِ دارُن؟ صرف اور صرف أکِس وحدہ لا شریٖکس۔ مُسلمان سُنٛد اتھٕ ہُمِس برونٛٹھ کنہِ تہِ، ییٚمِس برونٛٹھ کنہِ تہِ، ییٚمِس برونٛٹھ، مُسلمان سٕنٛز شان چھَنہٕ یہِ کینٛہہ۔ تِکیٛازِ اَسہِ چھُ امام الانبیاء حضرت محمد عربی علیہ السلامو ارشاد فرمومُت، وَإِذَا سَأَلْتَ فَاسْأَلِ اللَّهَ، ییٚلہِ تہِ منٛگان آسکھ، تیٚلہِ ٲسۍ زِ أکِس وحدہ لا شریٖکس منٛگان۔ تِکیٛازِ منٛگُن چھُ عبادت۔ عبادتٕے نہٕ، بلکہِ فرموو، الدعاء هو العبادة۔ منٛگنُے چھُ عبادت۔ منٛگُن چھُ الدعاء مخ العبادة۔ توے چھِ أسۍ نمازِ منٛز دۄہے پرٛٮ۪تھ رکعت منٛز خۄدایس سۭتۍ وعدٕ کران۔ کُنہِ ساتہٕ چھُ بذریعہ امام، ییٚلہِ امامس پتہٕ آسو، تیٚلہِ چھُ امام سانہِ طرفہٕ تہِ وعدٕ کران۔ اور ییٚلہِ الگ نماز پرو، تیٚلہِ چھِ أسۍ پانہٕ الگ وعدٕ کران۔ کیٛاہ چھُ کران؟ إياك نعبد۔ کیٛاہ مطلب؟ خۄدایا، چٲنی چھِ عبادت کران، ژےٚ ورٲے نہٕ کٲنٛسہِ ہٕنٛز۔ بیٚیہِ کیٛاہ چھِس وَنان؟ وإياك نستعين، ژےٚ یوت چھُے مدد منٛگان، ژےٚ ورٲے نہٕ کٲنٛسہِ۔ گویا وعدٕ کوٚر ژورن رکعتن منٛز کٔژِ لٹہِ؟ ژورِ لٹہِ۔ پتہٕ اگر نٮ۪بر درٛاے، ہُمِس تہِ موٚنگ، ییٚمِس تہِ موٚنگ، ییٚمِس تہِ موٚنگ، یہِ گٔے وعدٕ خلٲفی کِنہٕ نہ؟ أنٛدرٕ کنہِ کوٚر وعدٕ، نیٚبرٕ کنہِ کٔر خلاف ورزی۔ تہٕ بہرحال، گۄڈٕنِچ نیت کیٛاہ چھَس؟ فرمووُکھ، استعفافا عن المسألة، پنُن پان سوال کرنہٕ نِش بچاوُن۔ توے چھُ حدیث پاک منٛز، السؤال ذل، سوال کرٕنۍ کیٛاہ چھِ؟ ذلت۔ مگر خۄدایس برونٛٹھ کنہِ سوال کرُن کیٛاہ چھُ؟ عزت۔ چھےٚ نا؟ ہاں۔ اور خۄدایس چھُ بنٛدٕ سُنٛد سوال کرُن سٮ۪ٹھاہ ٹوٹھ، بلکہِ خۄداے پاک چھُ رٲژ ہٕنٛز ٲخری تِہائی منٛز پننہِ شانہٕ مُطابق آسمان دُنیاہس پٮ۪ٹھ نزول کران۔ اللہ تعالیٰ کٔرِن اَسہِ تَمہِ ساتہٕ وۄتھُن نصیٖب۔ اور پتہٕ خۄداے سٕنٛدِ طرفہٕ آسان ندا، هل من سائل، چھا کانٛہہ منٛگن وولا، چھا کانٛہہ سوال کرن وولا، بہٕ کرس عطا۔ چھا کانٛہہ گُناہن معٲفی منٛگن وول، بہٕ کرس معاف۔ ییٖژاہ بٔڑ راتھ چھِ۔ مگر اَسہِ چھُ نِندرِ یٔڈ یِوان کینٛہہ۔ فجر پرُن بعض مرتبہ دُشوار گژھان۔ تہجد کی دور کی بات۔ حالانکہ کم از کم یِمن سردی ہٕنٛزن طویل رٲژن گوٚژھ گٲنٛٹہٕ ڈۄڈ گٲنٛٹہٕ سُلہِ وۄتھُن کُس مسلہٕ چھُ؟ نماز کٔژِ بجہِ چھُ خۄفتن؟ خۄفتن کٔژِ بجہِ؟ 7:20۔ 8 بجہِ ٲسِو وارٕ کارٕ مسجد منٛز درٛامٕتۍ، ٲسِو نا؟ اور 8:30 تام آسہِ بتہٕ ہن کھٮ۪مٕژ۔ ویسے چھُ شہرس منٛز عادت، 10، 11 بجے برونٛٹھ، یہِ چھُنہٕ کانٛہہ رُت عادت، یہِ چھُ بُرٕ عادت۔ اصل گوٚژھ طریٖقہٕ آسُن مغرب پتے کھٮ۪نُک۔ چلو، آز چھِ راتھ بٔڑ، خۄفتن پتہٕ درٛاو، فوراً کھیوٚو تہٕ آرام کوٚر۔ توے چھُ حدیث پاکس منٛز خۄفتن پتہٕ دُنیہٕچ کتھ کرُن منع۔ خۄفتن پتہٕ چھُ فوراً اور صُبحٲے ووٚتھ سُلہِ پہنس۔ بہرحال، بہٕ اوسُس دوٗر، بہٕ اوسُس عرض کران، یہِ کیٛازِ چھُ کمامہ؟ استعفافا عن المسألة، پنُن پان سوال کرنہٕ نِش بچاونہٕ خٲطرٕ۔ گویا کہِ یہِ چھُ کماوان اَمہِ خٲطرٕ تاکہِ پانس پٮ۪ٹھ خرچاو حلال، بیٚیِس پٮ۪نم نہٕ اتھٕ دارٕنۍ۔ گۄڈٕنِچ نیت۔ دوٚیِم نیت کیٛاہ چھِ؟ وسعيا على أهله۔ یہِ چھُ پننہِ اہل عیال خٲطرٕ فکر کوٗشِش کران کہِ میٲنِس اہل عیالس تہِ گوٚژھ حلال طریٖقہٕ سان تِہنٛدِ کھٮ۪نُک، چٮ۪نُک، پلو پوشاکُک، مکانُک، باقی ضروٗریات گٔژھۍ حلال طریٖقہٕ سان میانہِ اہل عیالٕکۍ کیٛاہ گژھٕنۍ؟ پوٗرٕ گژھٕنۍ۔ اور یہِ اہل عیالس پٮ۪ٹھ خرٕچ کرُن، یہِ تہِ چھُ صدقہٕ۔ توے چھُ صدقہٕ کِس بارس منٛز افضل صدقہ کُس گوٚو؟ تتھ منٛز فرموو ٹٲٹھۍ پیغمبر علیہ السلام، امہِ پتہٕ فرمووُکھ، وابدأ بمن تعول۔ ییٚلہِ خرٕچ کرنُک سلسلہٕ آسہِ، آغاز ٲسِو پننہِ اہل و عیال پٮ۪ٹھ کران۔ تِکیازِ پننہِ اہل و عیالٕچ ضروٗریات پوٗرٕ کرٕنۍ چھِ گرِ کِس زِٹھِس پٮ۪ٹھ فرض، یعنی تَمہِ اہل و عیال یُس نہٕ وۄنۍ کماونس لایق آسہِ کینٛہہ۔ اس لیے چھِ دوٚیِم نیت کیٛاہ چھَس؟ کہِ پننہِ اہل و عیال خٲطرٕ چھُ کماوان چھُ اَمہِ خٲطرٕ، اکھ کرِ پانس پٮ۪ٹھ خرٕچ، بیٚیہِ کس پٮ۪ٹھ خرٕچ؟ اور ترٛیٚیِم، وتعطفا على جاره، بیٚیہِ کرِ ہے پننِس ہمسایس سۭتۍ تہِ رٕژر۔ ہمسایہِ سُنٛد چھُ اَمہِ موٗجوٗب وَنان، ہمسایہِ سُنٛد زیادٕ پَہَن حق۔ مطلب، یُس تہِ کانٛہہ ضروٗرت مند آسہِ، بیٚکِس ضروٗرت مندس لگہِ ہا بکار۔ اگر ہمسایہِ ضروٗرت مند اوس، تٔمۍ سُنٛد چھُ زیادَے پَہَن حق۔ چھِنہ دَپان، چھِ دَپان، حقوٗق چھِ ترٛیٚیہِ قٕسمٕکۍ۔ اکھ اِنسان چھُ مُسلمان تہِ چھُ، ہمسایہِ تہِ چھُ، رِشتہٕ دار تہِ چھُ۔ أمۍ سٕنٛدۍ چھِ ترٛےٚ حق۔ مُسلمان آسنُک حق تہِ، ہمسایہِ آسنُک حق تہِ تہٕ رِشتہٕ دار آسنُک حق تہِ۔ بیٛاکھ چھُ مُسلمان چھُ تہٕ ہمسایہِ چھُ۔ أمۍ سٕنٛدۍ کٔژ حق چھِ؟ زٕ حق۔ اور بیٛاکھ چھُ ہمسایہِ چھُ، نہ چھُ مُسلمان تہٕ نہ چھُ، أمۍ سُنٛد تہِ چھُ حق۔ توے آو ونہٕ، وتعطفا على جاره، ہمسایہِ سۭتۍ کرِ رٕژر۔ تہٕ گویا کہِ یہِ چھُ کماوان کَمہِ خٲطرٕ؟ اکھ چھُ کماوان حلال، حرام نہٕ کینٛہہ، اور بیٚیہِ چھُ کماوان خرچاونہٕ خٲطرٕ۔ کس پٮ۪ٹھ خرچایہِ؟ پانس پٮ۪ٹھ، بیٚیہِ پننِس اہل و عیالس پٮ۪ٹھ، بیٚیہِ ضروٗرت مندن پٮ۪ٹھ۔ دُنیوی کٲم کرنا کِنہٕ اُخروی؟ بظٲہِر کرُن دُنیوی، لیکن حدیث پاکس منٛز فرماوان ٹوٹھ پیغمبر علیہ السلام ارشاد، لقي الله تعالى ووجهه مثل القمر يوم البدر۔ یہِ کرِ رۄبس سۭتۍ مُلاقات اتھ حالس منٛز، أمۍ سُنٛد روے آسہِ 14مہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ روشن تہٕ تابان۔ کمہِ موٗجوٗب؟ رٕتۍ نیت کٔرٕن۔ اتھ برعکس، ومن طلب الدنيا حلالا، ییٚمۍ انسانن حلالٕے ژھونٛڈ، حرام نہٕ کینٛہہ، مگر خرچاونہٕ خٲطرٕ نہٕ کینٛہہ، بلکہِ جمع کرنہٕ خٲطرٕ۔ ومن طلب الدنيا حلالا مقاصرا، ییٚمۍ حلال طریٖقہٕ سان کموو، مقاصرا، صرف جمع کرنہٕ خٲطرٕ پنُن مال بڑاونہٕ خٲطرٕ، دۄہ رات ؤری واد گٔیَس بڑاوان، مگر سیری چھِس نہٕ گژھان۔ اور اتھ دُنیاہس چھِ خاصیت، امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد فرماوان کہ اگر بنی آدمس، انسانس زٕ جنگل مال دولت سۭتۍ بٔرِتھ آسُن، یہِ کرِ تمنا، مےٚ گوٚژھُم ترٛیٚیِم تہِ آسُن۔ اور فرماوان، أمِس یی نہٕ یٔڈ قبرِ ہِنٛدِ میٚژِ ورٲے کینٛہہ۔ تہٕ یہِ چھُ کماوان کَمہِ خٲطرٕ؟ مقاصرا، پنُن مال بڑاونہٕ خٲطرٕ، بڑاونہٕ خٲطرٕ۔ مرائیا، ہاونہٕ خٲطرٕ، بہٕ چھُس علاقُک بوٚڑ بارٕ خۄجہٕ۔ مفاخرا، فخر کرنہٕ خٲطرٕ، مےٚ چھِ اَمہِ قٕسمٕچ گٲڑۍ، اَمہِ قٕسمُک مکان، اَمہِ قٕسمُک فلان چیٖز۔ لقي الله تعالى وهو عليه غضبان، رۄبس سۭتۍ کرِ مُلاقات اتھ حالس منٛز کہِ اللہ تعالیٰ آسہِ أمِس پٮ۪ٹھ غضبناک۔ کمیُک اثر چھُ یہِ؟ نیت۔ ہُمۍ تہِ کموو حلال، ییٚمۍ تہِ کموو حلال، مگر ہُمۍ سُنٛد یہِ حلال کماوُن، یہِ بنیو میدانِ محشرس منٛز سُرخ رویی ہُنٛد ذٔریعہٕ۔ اور ییٚمۍ سُنٛد یہِ حلال کماوُن نیت سببہٕ بنیو أمِس خٲطرٕ خۄداے سٕنٛدِ غضبُک ذٔریعہٕ۔ تہٕ بہرحال بہٕ اوسُس عرض کران، یُس یہِ دُنیا چھُ، یتھ دُنیاہس منٛز چھِنہٕ أسۍ مستقل روزنہٕ خٲطرٕ آمٕتۍ کینٛہہ، بلکہِ یُس تہِ یتھ دُنیاہس منٛز آو، أمِس چھُ بہرحال یہِ دُنیا ترٛاوُن۔ یا یہِ اتھ پٮ۪ٹھ کتھ کہِ انسان گوٚو اورٕ آوٕے نہٕ۔ اگر رٕتہِ نیت گوٚمُت آسہِ، تہٕ انشاءاللہ رُت موت آسہِ۔ کُنہِ ساتہٕ چھِ أسۍ گژھان سیر تفریح خٲطرٕ، منع چھُنہٕ کینٛہہ، مگر یہِ سیر تفریح اگر اَمہِ نیت گژھو، کُنہِ ساتہٕ پہلگام گوٚو، کُنہِ ساتہٕ اِنسان گُلمرگہِ گوٚو، کُنہِ ساتہٕ بیٚیہِ کُنہِ علاقس گوٚو، خۄداے سٕنٛدۍ یِم قُدرتٕکۍ مناظر چھِ، یِم وٕچھو۔ پہاڑ وٕچھُن چھُنہ عبادت؟ قرآنِ پاکس منٛز چھُ، "افلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت۔" کِتھ کٔنۍ چھِ یِم پہاڑ کھڑا آمٕتۍ کرنہٕ؟ اگر اَمہِ نیت گوٚو کہِ بہٕ وٕچھٕ خۄداے سٕنٛدِ قُدرتٕکۍ یِم مناظر چھِ، سانہِ یَتھ کٔشیٖرِ منٛز چھُ خۄداے سٕنٛدِ قُدرتٕکۍ عجیٖب و غریٖب مناظر، لوٗکھ یِوان وٕچھنہِ۔ أسۍ اگر گژھو تہِ کُنہِ ساتہٕ، بس سیر تفریح خٲطرٕ، سیر تفریح گژھِ ہے پانے۔ اگر انسان کُنہِ ساتہٕ گوٚو سمندر وٕچھنہِ، یہِ چھُ سیر تفریح تہِ، مگر یہِ سمندر وٕچھُن، اَمہِ سۭتۍ چھُ خۄداے سٕنٛز قُدرتُک مُشاہدٕ گژھان۔ سٮ۪ٹھاہ تیزی سان چھُ آب پکان، خۄداے سٕنٛز ذِکِر آسان کران۔ انسان گوٚو خۄداے سٕنٛز قُدرت وٕچھنہٕ خٲطرٕ۔ آسمانس چھُ کُنہِ ساتہٕ وٕچھان خۄداے سٕنٛز قُدرت۔ تہٕ خۄداے سٕنٛز قُدرت وٕچھنہٕ خٲطرٕ گوٚو، رٕتہِ نیت گوٚو، اپٲری موٗد، انشاءاللہ رُت موت چھُ۔ اور گوٚو گُلمرگ یا بیٚیہِ کُنہِ جایہِ، کیٛاہ مناونہٕ خٲطرٕ؟ کیٛاہ مناوان چھِ یِم دوٚیِم لُکھ؟ ہاں، خۄدا نخواستہ یِیَس موت۔ یہِ چھا رُت موت کِنہٕ خطرٕ موت چھُ؟ تہٕ بہرحال فرموو، "كل نفس"، پرٛٮ۪تھ اِنسان چھُ موتُک پیالہٕ چیوٚن، مگر مرنہٕ پتہٕ چھُنہٕ معاملہٕ أتھۍ سۭتۍ ختم کینٛہہ، بلکہِ مرنہٕ پتہٕ چھُ پتہٕ بیٛاکھ اکھ مرحلہٕ اکھ۔ اکھ عالم چھُ، تتھ چھِ ونان عالمِ برزخ، قبرِ ہُنٛد عالم۔ یہِ چھُ اکھ مستقل عالم۔ امہِ پتہٕ چھُ بیٛاکھ عالمِ حشر و نشر، حساب کتابُک عالم۔ یُس یہِ حساب کتابُک عالم چھُ، اتھ منٛز چھُ اَسہِ ییٚمہِ دُنیوی زندگی منٛز یہِ کینٛژھا کوٚر، اَمیُک کیٛاہ دیُن؟ حساب دیُن خۄدا صٲبس برونٛٹھ کَنہِ۔ یہِ چھُنہٕ یوٗنٛہی کینٛہہ۔ خۄدایَن دِژ زندگی ہٕنٛز عظیٖم دولت، بٔڑ نعمت۔ 60، 70، 80 ؤری گُزرے۔ یہِ چھُنہٕ یوٗں ہی کینٛہہ۔ اَتھ زندگی چھُ رۄبَس برونٛٹھ کَنہِ کیٛاہ دیُن؟ حدیث پاکس منٛز فرمو امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد کہ بنی آدم سٕنٛدۍ قدم ہٮ۪کن نہٕ میدانِ محشر منٛز اورٕ یور ڈٔلِتھ، حتیٰ یسأل عن خمس، یوٚتام نہٕ کٔژَن چیٖزن متعلق پرٛژھنہٕ؟ پانٛژن۔ گۄڈٕنیُک چیٖز، عن عمره فيم أفناه، زندگی متعلق کتھ کامہِ منٛز کٔرٕتھ ختم۔ اس لیے چھِ اکھ پنٕنۍ زندگی سَنُن، بیٚیہِ اہل و عیال چہِ زندگی سَنُن۔ یُس یِم سون یہِ خام عیال چھُ، لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ آسان، بچی آسان، اللہ تعالیٰ کٔرِنۍ عمرِ برکت۔ یِم چھِنہٕ پننہِ زندگی متعلق ابتداہس منٛز ہٮ۪کان فٲصلہٕ کٔرِتھ کینٛہہ۔ یِمن متعلق کانٛہہ فٲصلہٕ نِنُک اختیار چھُ اللہ تعالیٰ ہن کَس دیُتمُت؟ گرِکٮ۪ن زِٹھٮ۪ن، مٲلِس ماجہِ۔ مگر أزیُک مول موج چھُ عام طور پر ظٲلمانہ فٲصلہٕ کران، وٕچھ نا ژکھ یِیو۔ بچہِ ترٛوو سکوٗل، ایڈمِشن چھا کرناوان؟ کٔژَن ؤرِین خٲطرٕ چھُ آسان؟ ہاں؟ 10 ؤرِین کتھ لگہِ آز؟ سُہ اوس برونٛٹھ، اگر کانٛہہ میٹرک پاس آسہِ ہے، سُہ اوس بوٚڑ بارٕ تٔمِس کانٛہہ عہدٕ پۄہدٕ ہٮ۪کان۔ آز چھُنہٕ میٹرک پاسن کانٛہہ پرٛژھٲنی۔ اس لیے ییٚمہِ ساتہٕ بچہِ نِمون، کِہیٖنۍ نَے کِہیٖنۍ نَے، 20 ؤری چھِ آسان پرناونُک ارادٕ۔ یہِ 20 ؤرِین ہٕنٛز نیت کٔمۍ کٔر؟ بچن ہا کِنہٕ مٲلۍ؟ مٲلۍ۔ بچس چھُنہٕ بِچٲرِس پتہٕے، سُہ چھُ معصوٗم۔ مٲلۍ کیٛاہ کٔر نیت کہِ بہٕ لگاو أمِس بچہِ سٕنٛدۍ 20 ؤری، اَمہِ پتہٕ بنہِ میون بچہِ ڈاکٹر یا بنہِ انجینئر یا بنہِ کانٛہہ جان تٲجر۔ أمۍ لگٲے اکھ أمۍ سٕنٛدۍ 20 ؤری اور بیٚیہِ خرچووُن أمِس پتہٕ لچھِ بوٚد رۄپیہِ یِمن 20 ؤرین۔ آز ما چھِ مُفت تعلیٖم؟ اَمہِ پتہٕ ییٚمہِ حظ یہِ فارغ گوٚو، أمِس ڈگری پگری میٖژ، وۄنۍ چھِ مٲلۍ سٕنٛز تہٕ أمِس وٕچھ نا پانہٕ تہِ آسان یہِ باشعوٗر گوٚمُت، گۄڈٕنِچ فِکر، أمِس گٔژھ فوراً کیٛاہ میلٕنۍ؟ مُلازمت۔ اگر أمِس مُلازمت میلہِ، جان مُلازمت، یَتھ منٛز ٹھیٖک ٹھاک تنخواہ میوٗل، وۄنۍ چھُ یہِ تہِ پننہِ جایہِ مطمئن اور أمۍ سُنٛد مول موج تہِ مطمئن کہِ محنت کھٔژ رَتھِ۔ اگر أمِس تنخواہ اوس رۄپیہِ لچھ جورا، یہِ دَپان، یہِ ہسا گوٚو واریاہ نفعُک سودا۔ اگر اکھ بچہِ اَسہِ ترٛوو نرسری سے لے کر ٲخری ڈگری، یُس تٔمِس ٲخری کلاس اوس، ہمیشہِ روٗد یہِ مُلکی نہٕ بلکہِ عالمی سطحس پٮ۪ٹھ گۄڈٕنِچ پوزیشن انان، 2 منٹ کے لیے مانو، گۄڈٕنِچ پوزیشن۔ اور بہتریٖن مُلازمت میٖج اور خوٗب کمووُن۔ کرور نہٕ، لچھ اربہٕ بوٚد کمووُن۔ 60 ؤری گٔے یِم دُنیا منٛز گوٚو۔ اکھ کرن تھل تھل ڈگری حٲصِل اور تھدٮ۪ن تھدٮ۪ن عہدن پٮ۪ٹھ روٗد اور یوٗتاہ کمووُن، ستن پُشتن یوت تھووُن کمٲیِتھ۔ یہِ چھا نفعُک سودا کِنہٕ نۄقصانُک؟ ہاں؟ نفعُک چھا نۄقصانُک؟ یعنی اگر یُتُے کموو، اکھ آو پرٛٮ۪تھ ؤری گۄڈٕنِچ پوزیشن أنِن اور بہتریٖن عہدن پٮ۪ٹھ گوٚو یہِ فائز اور کرورو بجائے کمووُن اربن منٛز، مگر أمۍ سٕنٛز زندگی منٛز اوس نہٕ دیٖن کینٛہہ، حلال حرام، جٲیز ناجٲیز، خداے سٕنٛز رضا ناراضگی، یہِ اوس اَمہِ ورٲیی۔ یہِ پتہٕ سورُے دُنیا کمٲیتن، واللہ ثم واللہ، یہِ چھُ خسارس منٛز۔ چھا کِنہٕ نہ؟ قرآنِ پاک قسم کھٮ۪تھ فرماوان، والعصر، قسم چھُ زمانُک، ان الانسان لفی، یقین سٲری انسان خسارس منٛز، الا الذین، مگر تِم لوٗکھ یِمو کیٛاہ اوٚن؟ ایمان۔ وعملوا، بیٚیہِ کیٛاہ کَرٮ۪کھ؟ رٕژ عملہٕ۔ وتواصوا بالحق، اکھ أکِس روٗد حقٕچ کیٛاہ کران؟ تلقیٖن۔ وتواصوا بالصبر، اکھ أکِس روٗد صبرٕچ کیٛاہ کران؟ تلقیٖن۔ مگر یُس یہِ مول موج أمِس پرناوان چھُ، نرسری پٮ۪ٹھ ٲخری درجس تام، یہِ چھُنہٕ أمِس ایٖمانٕچ اہمیت سمجھاوان کینٛہہ، نمازِ ہٕنٛز اہمیت سمجھاوان کینٛہہ، خوفِ خۄدایِچ اہمیت سمجھاوان کینٛہہ، قرآنٕچ تہٕ دیٖنٕچ اہمیت سمجھاوان کینٛہہ۔ حضرات انبیاء، خصوصاً امام الانبیاء حضرت محمد عربی رسول اہمیت تہٕ عظمت سمجھاوان۔ یہِ چھُنہٕ پننِس أمِس بچہٕ سُنٛد ہمدرد تہٕ خٲر خواہ۔ ٹھیٖک، تھٔز ڈگری دیونس، خوٗب مال دولت کماوُن لایق بنووُن، مگر خۄداے سٕنٛز رضا ہیوٚک نہٕ یہِ کمٲیِتھ کینٛہہ، پنُن ٲخرت ہیوٚک نہٕ بنٲیِتھ کینٛہہ۔ یہِ چھُ خسارس منٛز۔ تہٕ بہٕ اوسُس عرض کران، یُس یہِ عالمِ حشر و نشر چھُ، اتھ منٛز چھُ رۄبس برونٛٹھ کنہِ کیٛاہ دیُن؟ حساب۔ گۄڈٕنیُک حساب کتھ چھِ؟ زندگی۔ تتہِ ما چلہِ یہِ؟ یہِ دپہِ ہے، مےٚ حظ 20 ؤرین، 22 ؤرین پوٚرُم، اور یہِ حظ گٔے تمِچ، أسۍ ونان سند، تُہۍ کیٛاہ ؤنِوس؟ اور امہِ پتہٕ روٗدُس تمام بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ فائز۔ امہِ سۭتۍ مۄکلیا؟ بلکہِ قرآنِ پاک چھُ فرماوان، یِمو لوٗکو دُنیاہس منٛز یِمے زٕ چیٖز حٲصِل کٔرۍ، اکھ خوٗب مال دولت، بیٚیہِ عزت، شہرت، منصب، امہِ ورٲے اوسُکھ نہٕ حٲصِل کینٛہہ۔ دپان، یُتھُے یِہُنٛد رِزلٹ نیرِ، تتہِ نیرِ نا رِزلٹ، یِتھ کٔنۍ دُنیاہس منٛز چھُ سالانہٕ رِزلٹ نیران، چھُنہ سالانہٕ رِزلٹ نیران؟ یِتھے کٔنۍ یُس ٲخرتُک رِزلٹ آسہِ، سُہ آسہِ نہٕ سالانہ، سُہ آسہِ عمر بھر کا رِزلٹ۔ کٲنٛسہِ 50 ؤری، کٲنٛسہِ 70 ؤری، کٲنٛسہِ 60 ؤری، اَمیُک رِزلٹ نیرِ۔ اور کُنہِ اَکہِ کلاسُک نہٕ، کُنہِ اَکہِ کالجُک نہٕ کینٛہہ، کُنہِ اَکہِ مُلکُک نہٕ، بلکہِ پوٗرٕ کائناتس منٛز بسن والٮ۪ن اِنسانن ہُنٛد رِزلٹ نیرِ۔ ییٚتہِ کِس یتھ سالانہٕ رِزلٹس منٛز ییٚلہِ کانٛہہ طالبہِ علم، سون بچہٕ، سٲنۍ بچی پاس نیران چھُ، گرس منٛز چھُ خوشین ہُنٛد ماحول، خاص کر میٹرک۔ برونٛٹھ اوس میٹرکس پاس نیرُن واریاہ کینٛہہ یِوان ماننہٕ۔ آز چھُ بہرحال کینٛہہ نتہٕ کینٛہہ اہمیت چھس، مگر برونٛٹھ ٲس زیادٕ اہمیت۔ ییٚمہِ ساتہٕ میٹرکس پاس اوس نیران، اکھ خوشین ہُنٛد ماحول اوس بنان۔ فوراً اکھ أکِس اطلاع۔ ڈاکٹرن سیٖٹ درٛاے، فوراً تمام رشتہٕ دارن چھِ یِوان کیٛاہ کرنہٕ؟ اطلاع۔ تِم گٔے سانہِ یتھ خوشی منٛز کیٛاہ گژھن؟ شریٖک۔ حالانکہ لۄکُٹ رِزلٹ چھُ۔ ٲخرس منٛز چھُ ابدی زندگی ہُنٛد رِزلٹ۔ تِژھ کامیٲبی ییٚمہِ پتہٕ ناکٲمی ہُنٛد کٕہٕنۍ خطرٕ چھُ۔ اور اللہ تعالیٰ بچٲیِن، اگر ناکٲمی آیہِ، اَمہِ پتہٕ چھُنہٕ کامیٲبی ہُنٛد کٕہٕنۍ اِمکان۔ دپان تتہِ رِزلٹ آسہِ، یِم پاس نیرن۔ قرآن پاک فرماوان، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ، یَس سُنٛد نامۂ اعمال دٔچھنِس اَتھس کِتاب عطا کرنہٕ۔ اللہ تعالیٰ کرن سون نامۂ اعمال، سانہِ اہل و عیالُک نامۂ اعمال، پوٗرٕ اُمتُک نامۂ اعمال دٔچھنِس اَتھس۔ دپان یُتھُے یہِ نامۂ اعمال رٹہِ، فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ، أکسٕے أکسٕے آسہِ ہاوان، رٔٹِو سا میون رِزلٹ، وٕچھِو، پٔرِو میانہِ زندگی ہٕنٛز فایل، تِکیازِ سُہ آسہِ ہاوُن تہٕ باوُن لایق۔ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ اَمہِ پتہٕ وَنہِ، إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ مےٚ ہسا اوس مُکمل یقیٖن، یہِ سورُے چھُ میانہِ زندگی ہُنٛد نتیٖجہٕ مےٚ برونٛٹھ کنہِ یِنہٕ وول، توے اوسُس بڑٕ احتیاط سان زندگی گُزاران۔ کانٛہہ تہِ قدم تُلنہٕ برونٛٹھ اوسُس سونٛچان، خدا نخواستہ، یہِ ما چھُم خداے سٕنٛز ناراضگی کُن یہِ قدم۔ اگر کُنہِ ساتہٕ کانٛہہ سہو خطا، فوراً اوس کیٛاہ کران؟ توبہٕ۔ اللہ تعالیٰ فرموو، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ، پسندیدٕ عٲشس منٛز، فِي جَنَّةٍ عَالِيَةٍ، بلند باغاتن منٛز، قُطُوفُهَا دَانِيَةٌ، ییٚمِکۍ مٮ۪وٕ بالکل جُکِتھ آسن، نٔمِتھ۔ تٔمِس یی وننہٕ، كُلُوا وَاشْرَبُوا، کھیٚیِو چیٚیِو، هَنِيئًا، مزٕ سان، بِنا روک ٹوک، مگر مُفتس منٛز نہٕ، بلکہِ بِمَا أَسْلَفْتُمْ فِي الْأَيَّامِ الْخَالِيَةِ۔ یہِ چھُ بدلہٕ تِمن اعمالن ہُنٛد یِم تۄہہِ دُنیاوی زندگی منٛز کٔرمٕتۍ ٲسۍ۔ ایٖمانُک بدلہٕ، نمازِ ہُنٛد بدلہٕ، شرم حیاہُک بدلہٕ، تقوہُک بدلہٕ، پرہیزگٲری ہُنٛد بدلہٕ، خوفِ خدایُک بدلہٕ، اکھ أکِس ہمدردی ہُنٛد بدلہٕ، انسٲنیتس بکار لگنُک بدلہٕ وغیرہ وغیرہ۔ اور اتھ برعکس، وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ، یس سُنٛد نامۂ اعمال کھوورِس اَتھس منٛز دِنہٕ آو، اللہ تعالیٰ مہٕ بنٲیِن أسۍ تِمو منٛز۔ دپان یُتھُے یہِ پنُن نامۂ اعمال رٹہِ، یُتھُے أمِس رِزلٹ درٛاو، دپان یہِ کرِ فوراً ترٛےٚ تمنا۔ کٔژ؟ گۄڈٕنیُک تمنا چھُ قرآنِ پاکس منٛز، وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ فَيَقُولُ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ۔ گۄڈٕنیُک تمنا، کاش کہِ مےٚ گٔژھ نہٕ یہِ کِتاب، یہِ نامۂ اعمال، یہِ فایل دِنہٕ یِنۍ۔ ہُم یُتھُے فایل رٔٹ، أکِس أکِس چھُ ہاوان۔ اور یہِ کیٛاہ کرِ تمنا؟ یا لیتنی لم اوت کتابیہ، بیٚیَن کیٛاہ ہاوِ؟ یہِ کرِ تمنا، مےٚ گوٚژھ نہٕ دِنَے یُن۔ اور دوٚیِم تمنا، ولم ادر ما حسابیہ، باقین کیٛاہ کرِ اطلاع، مےٚ گٔژھ نہٕ پانس تہِ پتہ لگٕنۍ۔ ترٛیٚیِم تمنا، یا لیتہا کانت القاضیہ، اے کاش سُہ یُس اکہِ لٹہِ موت آیاو دُنیاوی، تٔمی آسہِ ہے سورُے معاملہٕ ختم کوٚرمُت، دوبارٕ گوٚژھ نہٕ آسُن زِندٕ گژھُن کینٛہہ۔ اَمہِ پتہٕ کرِ دۄن چیٖزن پٮ۪ٹھ افسوس۔ کٕمن دۄن چیٖزن پٮ۪ٹھ؟ یُس أمۍ سٕنٛز زندگی ہُنٛد حٲصِل اوس۔ یِتھ کٔنۍ آز أسۍ پننہِ بچن ہٕنٛز زندگی ہُنٛد حٲصِل کیٛاہ چھِ سمجھان؟ کُل زٕ چیٖز، اکھ عہدٕ منصب تہٕ ڈگری، اور دوٚیِم خوٗب مال دولت۔ دپان، یِمنٕے دۄن چیٖزن پٮ۪ٹھ کرِ افسوس۔ یہِ چھُ قرآن ونان۔ کیٛاہ ونہِ؟ ما اغنیٰ عنی مالیہ، افسوس، میون مال تہٕ میٲنۍ کمٲے آو نہٕ مےٚ بکار کینٛہہ، مۄکلے کمٲے۔ اتہِ بجایہِ ڈگری، عہدٕ تہٕ منصب۔ اتھ متعلق کیٛاہ ونہِ؟ ہلک عنی سلطانیہ، افسوس، میون سُہ عہدٕ، میون سُہ منصب، میٲنۍ سُہ شہرت، سُہ تہِ مۄکلیٛاے۔ پتہٕ آسہِ فرشتن حکم، خذوہ، رٔٹِوُن، فغلوہ، طوق پہنا دو، ثم الجحیم صلوہ، جہنم رسید کر دو۔ اس لیے پرناوُن چھُنہٕ حرج کینٛہہ، مگر پرناوُن یوت چھُنہٕ سورُے کینٛہہ۔ اور دُنیاوی تعلیٖم یوت چھُنہٕ کٲفی، دُنیاوی تعلیٖم چھِ وقتٕچ اہم ضروٗرت، پرُن چھُ سانٮ۪ن بچن، مگر یہِ چھُنہٕ کٲفی، یہِ چھِ اکھ ضروٗرت اکھ۔ اتھ برعکس سانٮ۪ن بچن دیٖن معلوٗم آسُن، نماز، روزٕ، زکوٰۃ، حلال و حرام، جٲیز ناجٲیز، شرم و حیا، فکرِ آخرت، خۄداے سٕنٛز رضا وغیرہ وغیرہ۔ امہِ ورٲے چھُنہٕ کٲنٛسہِ چارے۔ اگر زندگی منٛز دیٖن چھُ، مالدٲری تہِ مُبارک تہٕ غُربت تہِ مُبارک۔ اگر زندگی منٛز دیٖن چھُ، افسری تہِ مُبارک تہٕ ماتحتی تہِ مُبارک۔ اگر زندگی منٛز دیٖن چھُ، شہرُک آسُن مُبارک، گامُک آسُن تہِ مُبارک۔ اگر زندگی منٛز دیٖن چھُ، بنگلس منٛز آسُن تہِ مُبارک تہٕ جھونپڑی منٛز آسُن تہِ مُبارک۔ اگر زندگی منٛز دیٖن چھُ، عٲلی شان آسٕنۍ سوٲرۍ تہِ مُبارک، پیدل پکُن تہِ مُبارک۔ لیکن اگر خدا نخواستہ زندگی منٛز دیٖن چھُنہٕ، ڈگری تہِ تبٲہی، مال دولت تبٲہی، عہدٕ منصب تبٲہی، مکان سورُے کینٛہہ تبٲہی۔ تہٕ اللہ تعالیٰ فرماوان، کل نفس وانما توفون اجورکم یوم القیامہ۔ قیامتُک دۄہ یی تۄہہِ تُہنٛد عملن ہُنٛد مُکمل بدلہٕ دِنہٕ۔ زندگی آسہِ حساب، جوٲنی آسہِ حساب، کمایہِ آسہِ حساب، خرچس آسہِ حساب۔ ایمان وول چھُنہٕ دُنیاہس منٛز آزاد، أمِس یُس وارٕ کارٕ ابدی آزٲدی میلہِ، سُہ کر میلہِ؟ ییٚلہِ یہِ جنتس منٛز گوٚو، بس وۄنۍ چھُ آزادٕے آزاد۔ یہِ خۄش گژھٮ۪س، تہِ کرِ۔ یہِ منٛگہِ، تہِ میلٮ۪س۔ یہِ دِل یژھِ، تہِ گژھِ۔ مگر امہِ خٲطرٕ چھُ ضروٗری یتھ دُنیاہس اندر تِتھ کٔنۍ زندگی گُزارٕنۍ، یِتھ کٔنۍ زندگی گُزارنُک حُکم رب العالمیٖنن دیُت۔ فرمان، کل نفس ذائقۃ الموت، پرٛٮ۪تھ انسان چھُ موتُک ذائقہٕ، موتُک پیالہٕ چیوٚن۔ وانما توفون اجورکم یوم القیامہ، اور تۄہہِ یی تُہنٛزن عملن ہُنٛد مُکمل بدلہٕ دِنہٕ کر؟ کٔژ بجے؟ نماز کٔژِ بجہِ چھُ؟ وانما توفون اجورکم یوم القیامہ۔ توے چھُ اللہ تعالیٰ ہن تھوٚومُت اکھ نظام اکھ، اکھ سسٹم اکھ، کہِ سٲنۍ یُس تہِ کانٛہہ عمل چھُ، سُہ چھُنہٕ سانہِ کرنہٕ سۭتۍ مۄکلان، بلکہِ چھُ باضٲبطہٕ تمیُک ریکارڈ بنان، اور واریاہ ریکارڈ۔ اکھ ریکارڈ چھُ کٕم تیار کران؟ کرامن کاتبین، فرشتہٕ۔ چھےٚ نا؟ بہٕ چھُس کُنہِ ساتہٕ مثال عرض کران، اگر کُنہِ علاقس پٮ۪ٹھ حکوٗمتس نظر آسہِ اور حکوٗمتن تھٲے نفر 10، 15، نفر 10 تھٲیِن تتھ علاقس ییٚمِچ آبٲدی مثلاً 200 نفر چھُ۔ نفر کٔژ تھٲیِن؟ 10۔ وۄنۍ اگر یِم 200 یِمن 10ن منٛز تقسیٖم کرو، أکِس کٔژ پھلن؟ یعنی گویا کہِ أکِس سرکٲرۍ نفرس کٔژن چھِ نظر تھاوٕنۍ؟ 20ن۔ یہِ سرکٲرۍ نفر ہیٚکہِ اَکی ساتہٕ 20ن پٮ۪ٹھ نظر تھٲوِتھ؟ نہ۔ اگر یہِ مُکمل نظر یژھِ تھاوُن، 20و منٛز کٔژِس پٮ۪ٹھ تھایہِ؟ اگر ییٚمِس پٮ۪ٹھ تھٲوٕن، ہُمن باقین کُنوُہن پٮ۪ٹھ روزِ نہٕ۔ اگر ہُم منٛز تھٲوٕن کٲنٛسہِ پٮ۪ٹھ، نُمن پٮ۪ٹھ روزِ نہٕ۔ گویا کہِ یِمو 20و منٛز ہیٚکہِ پرٛٮ۪تھ کانٛہہ سوٗنٛچِتھ کہِ اکھ اِمکان چھُ، سُہ آسہِ مےٚ پٮ۪ٹھ نظر تھٲوِتھ، مگر أکِس مُقابلہٕ چھُ 19 احتمال، 19 اِمکانات، سُہ آسہِ نہٕ مےٚ وٕچھان۔ تِکیٛازِ اکھ چھِ أمِس مےٚ پٮ۪ٹھ نظر تھاوٕنۍ اور مےٚ ورٲے کٔژَن پٮ۪ٹھ؟ گویا کہِ اکھ اِمکان شاید آسہِ مےٚ وٕچھان اور 19 اِمکان شاید آسہِ نہٕ مےٚ وٕچھان، بلکہِ ہُمِس، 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 ہُمِس۔ مگر پرٛٮ۪تھ کانٛہہ گژھِ پننہِ جایہِ چوکن، ہو سکتا ہے مےٚ آسہِ وٕچھان۔ پیٚیا اَمیُک اثر کِنہٕ نہ؟ اتھ برعکس چھُ رۄبِ کائناتن پرٛٮ۪تھ انسانس سۭتۍ کٔژ تھٲومٕتۍ؟ زٕ۔ تِمن چھُنہٕ رۄبن کانٛہہ کٲمٕے تھٲومٕژ امہِ ورٲے۔ توے نہ چھِ تِمن کھٮ۪نٕچ ضروٗرت، نہ چھِ چٮ۪نٕچ ضروٗرت، نہ چھِ شۄنٛگنٕچ ضروٗرت، نہ چھِ کماونٕچ۔ تِم چھِ خۄدا صٲبن أمِس تھٲومٕتۍ بری پاک۔ اور الگ گژھنُک چھُنہٕ اجازت کینٛہہ۔ دَپان صرف دۄن موقعن پٮ۪ٹھ چھُ الگ گژھان۔ اکھ، ییٚمہِ ساتہٕ انسان بوٚڑ قضایہِ حاجتہٕ خٲطرٕ گژھِ، اور دوٚیِم چھِ ییٚمہِ ساتہٕ زٕ بٲژ پانہٕ ؤنۍ اکھ أکِس نِش آسان اور مخصوٗص حالتس منٛز آسان، تَمہِ ساتہٕ چھِ یِم فرشتہٕ کیٛاہ گژھان؟ دوٗر۔ باقٕے چھِنہٕ یِم اورٕ یور تہِ ہٮ۪کان گژھان کینٛہہ، یِمن چھِ ڈیوٹی۔ اور یِہنٛدِ ڈیوٹی ہُنٛد معاملہٕ چھُنہٕ دُنیاوی ڈیوٹی ہٕنٛدۍ پٲٹھۍ کینٛہہ، بلکہِ قرآن فرماوان، "لا يعصون الله ما أمرهم ويفعلون ما يؤمرون۔" خۄدا سُنٛد حُکُم چھُ نافرمٲنی زان، یِمن تَگی نافرمٲنی۔ "ويفعلون ما يؤمرون"، اور ییٚمیُک حُکُم چھُ یِم چھِ تہِ کران، اور یِمن چھُ حُکُم، ژےٚ چھے ییٚمِس بنٛدٕ سٕنٛز فایل اور کامہِ تہِ کَرٮ۪کھ الگ تقسیٖم۔ أکِس دوٚپُکھ، ژےٚ چھُے بس صرف أمۍ سٕنٛز نیکی لیکھٕنۍ، بُرایَن سٔنۍزِ نہٕ ژٕ۔ اور بیٚکِس تھٲوٕکھ ڈیوٹی، ژےٚ چھے بُرٲے لیکھٕنۍ، نیکین سٔنۍزِ نہٕ ژٕ۔ اکھ چھُ یہِ ریکارڈ محفوٗظ۔ اور بیٚیہِ یُس یہِ زٔمیٖن چھُ، یہِ مسجد پاک چھُ، ماشاء اللہ، اللہ تعالیٰ کٔرِنۍ قبوٗل۔ ییٚمہِ مسجد سۭتۍ یِم گرٕ آسن، واریاہ خۄش نصیٖب آسن تۄہہِ منٛز۔ پگاہ یہِ مسجد ہُنٛد اکھ اکھ ٲنٛٹ دی پگاہ گوٲہی تۄہہِ مُتعلق۔ تِکیٛازِ پرٛٮ۪تھ ساتہٕ ما چھُ اِنسان أکسٕے جایہِ نماز پران، کُنہِ ساتہٕ یَتھ، کُنہِ ساتہٕ ہُتھ، کُنہِ ساتہٕ ہُتھ۔ تہٕ واریاہ خۄش نصیٖب آسن، یہِ مسجد یُس بٔنِتھ چھُ، یہِ سٲرٕے مسجد، أمۍ ہُنٛد اکھ اکھ ٲنٛٹ دی واریاہن مُتعلق گوٲہی، فلاں موقعس پٮ۪ٹھ کوٚرُن مےٚ پٮ۪ٹھ سجدٕ، یَتَتھ ٲسٕس پیشانی، یَتَتھ ٲسٕس نَس، یَتَتھ ٲسٕس اَتھٕ، یَتَتھ ٲسٕس کوٚٹھۍ، یَتَتھ ٲسٕس کھۄرَن ہٕنٛز اوٚنٛگجہِ۔ اور یَتھ کمرَس منٛز اَسہِ گَرَس منٛز ٹی وی چھُ، یُس اَسہِ گَرَس منٛز سینما ہال چھُ، یہِ سینما ہال تہِ دی پگاہ، اللہ تعالیٰ بچٲیِن، گوٲہی۔ أکسٕے کمرَس منٛز ٲس موج تہِ تَتی، کوٗر تہِ تَتی، نۄش تہِ تَتی، خاندار تہِ تَتی، فلاں تہِ تَتی، اور سٲری ٲسۍ حیا سوز حرکات وٕچھان۔ یہِ کمرٕ دی گوٲہی، زٔمیٖن دی گوٲہی۔ "يومئذ تحدث أخبارها"۔ زٔمیٖن کرِ پنٕنۍ خبرٕ بیان۔ کیٛازِ؟ "بأن ربك أوحى لها"، تِکیٛازِ رۄب سُنٛد آرڈر آسہِ، حُکُم آسہِ۔ یہِ زٔمیٖن دی گوٲہی میٲنِس پُشتَس پٮ۪ٹھ، فلاں نفرن کٔر فلاں حرکت، فلٲنۍ کٔر فلاں کٲم، فلٲنۍ کٔر فلاں کٲم۔ اور یِم اَتھٕ کھۄر، یِم دِن گوٲہی۔ چھَنا قرآن پاکس منٛز، "اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم"۔ اِہِنٛدۍ کَتھٕ کَرن اَسہِ سۭتۍ، اَتھٕ کَرن اَسہِ سۭتۍ کَتھٕ۔ اور اِہِنٛدۍ کھۄر دِن گوٲہی۔ اور یُتُے یوت نہٕ کینٛہہ، یہِ جسمٕچ ژم۔ "وقالوا لجلودهم لم شهدتم علينا"۔ انسان وَنہِ یَتھ پننہِ ژَمہِ، "ژٕ کیٛازِ مےٚ خلاف گوٲہی دِوان؟" اَتھن کھۄرن وَنہِ۔ دُنیاہَس منٛز وٕچھ اَسہِ، نہ چھُ زانٛہہ اَتھٕ کران کَتھ، نہ چھُ کھۄر کران کَتھ، نہ چھُ ژَم کران کَتھ۔ تہٕ یہِ انسان وَنہِ، "لم شهدتم علينا"، ژٕ کیٛازِ چھُکھ اَسہِ خلاف گوٲہی دِوان؟ تُہۍ نہٕ کَتھ ٲسِو کرٲنی، تۄہہِ کَپٲرۍ آیو زٮ۪و؟ "قالوا أنطقنا الله الذي أنطق كل شيء"۔ ییٚمۍ ذاتِ پاکن پرٛٮ۪تھ کانٛہہ چیٖز گویا بنٲو، آز کٔرِن اَسہِ گویٲیی عطا۔ تہٕ اَمہِ چی روشنی فرموو، "انما توفون اجورکم یوم القیامہ"، پوٗرٕ پوٗرٕ بدلہٕ یِیو دِنہٕ قیامتٕکہِ دۄہ۔ فمن زحزح عن النار، یُس کانٛہہ سا نارِ جہنم نِش بچاونہٕ آو، فقد وادخل الجنت، اور کوٚت آو دٲخل کرنہٕ؟ تَتہِ چھِ زٕے جایہِ، یا جنت یا ترٛیٚیِم جاے اَسہِ چھَنہٕ تَتہِ کانٛہہ۔ بہٕ چھُس کُنہِ ساتہٕ عرض کران، ؤنِو سا، اگر اَسہِ یی وَننہٕ، تُہۍ یِمو دۄیو علاقو منٛز کَتھ منٛز چھُو یَژھان گژھُن؟ اَکھ گوٚو جنتُک علاقہٕ، بیٛاکھ کیٛاہ گوٚو؟ اللہ تعالیٰ بچٲیِن، دۄنوَے چھِ تیٖتیٛاہ بٔڑۍ علاقہٕ، تیٖتیٛاہ بٔڑۍ علاقہٕ، اللہ تعالیٰ بہتر زانان۔ دَپان، ییٖتٮ۪ن لوٗکَن جہنمَس گژھُن آسہِ، اور زیادٕ کوٚت گژھُن؟ جہنمسٕے۔ چھُنہ حدیث پاکس منٛز، اللہ تعالیٰ وَنہِ آدم علیہ السلامس، "کر سا جہنمُک حصہٕ۔" آدم علیہ السلام کرِ بارِ الٰہیٰ کوتاہ؟ پرٛٮ۪تھ ساسس منٛز 999۔ حدیث پاکس منٛز چھُ، یِہوٚے گوٚو سُہ دۄہ، یوم یجعل الولدان شیبا، یُس جوانن بچن کیٛاہ بنایہِ؟ بُڈٕ۔ دَپان، ییٖتٮ۪ن لوٗکن جہنمس گژھُن آسہِ، یِم سٲری گژھن جہنمس۔ اَمہِ پتہٕ وَنہِ اللہ تعالیٰ جہنمس، "هل امتلأت؟" یوم نقول لجہنم هل امتلأت، ییٚمہِ دۄہ أسۍ جہنمس، "ژٕ آیکھا بھرنہٕ؟" فتقول هل من مزید، صرف نہ، بیٚیہِ چھا کینٛہہ؟ اور ہُپٲرۍ چھُ حدیث پاکس منٛز اللہ تعالیٰ ہن چھُ دۄنوٕنی سۭتۍ وعدٕ کوٚرمُت، "ژٕ کرتھ فُل، جہنم تہِ فُل، جنت تہِ فُل۔" دَپان ییٚلہِ جہنم روزِ وَنان، "بیٚیہِ چھا کینٛہہ، بیٚیہِ چھا کینٛہہ، بیٚیہِ چھا کینٛہہ؟" دَپان اللہ تعالیٰ ترٛاوِ اَتھ پٮ۪ٹھ پَنُن قدم۔ یہِ خۄداے سُنٛد شایان شان چھُ، یِمَن چیٖزَن چھُنہٕ سَنُن، ایٖمان اوٚن، حق چھُ۔ کیفیت کیٛاہ چھُ زانہِ اللہ تعالیٰ؟ دَپان جہنم وَنہِ قط، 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 بس، بس۔ اور جنتس تہِ چھُ برنُک وعدٕ۔ ییٖتٮ۪ن لوٗکن جنتس گژھُن، سٲری گژھن جنتس۔ ییٖتٮ۪ن گژھُن آسہِ، اللہ تعالیٰ کرِ اَسہِ تہِ نصیٖب۔ اور لۄکٕٹ مۄکٕٹ جاے میلہِ نہٕ کینٛہہ۔ دَپان یَس کم سے کم جنتُک ایریا میلہِ، تَس میلہِ تیوٗتاہ، یوٗتاہ یہِ دُنیا چھُ، ییٖتی 10 گن۔ مگر جنت گژھِ نہٕ توتہِ فُل، توتہِ روزِ جاے۔ دَپان اللہ تعالیٰ کَرِ نٔو مخلوٗق پٲدٕ، یِمَن کوٚت ترٛایہِ؟ جنتس، تاکہِ جہنمس خٲطرٕ کٔر نٔو مخلوٗق پٲدٕ کینٛہہ، تِکیٛازِ تِم آسن بے گۄناہ۔ یِم ترٛٲے اللہ تعالیٰ عملہِ ورٲیی جنت، یہِ چھُ خۄداے سُنٛد فضل۔ تہٕ بہرحال، اگر کٲنٛسہِ تہِ وَنو، کَتھ علاقَس چھُکھ یَژھان گژھُن، اَسہِ زَن وَنہِ کانٛہہ، أسۍ کیٛاہ وَنو؟ اگر یی وَننہٕ کُنی زٔنۍ کِنہٕ اہل و عیال ہٮ۪تھ؟ ہاں؟ أسۍ کیٛاہ دَپو؟ اہل و عیال ہٮ۪تھ۔ مگر اَکھ گوٚو تمنا، اَکھ کیٛاہ گوٚو؟ تمنا کَرُن چھُ سہل، چھےٚ نا؟ کانٛہہ 80 وُہُر کَرِ تمنا، 90 وُہُر کَرِ تمنا، بہٕ گوٚژھُس جوان بَنُن۔ بَنیٛا؟ تمنا ہیٚکہِ کُنہِ تہِ چیٖزُک کَرُن۔ تَوَے چھَنہٕ تمناہو سۭتۍ جنت میلان کینٛہہ، بلکہِ جنتہٕ خٲطرٕ چھُ گۄڈٕ اِرادٕ۔ ومن اراد الآخرۃ، ییٚمۍ اِرادٕ کوٚر۔ اور اِرادٕ کرنہٕ پتہٕ عمل، وسعی لہا سعیہا، یُس عمل شوٗبہِ کرٕنۍ، سُہ عمل چھُ کران۔ وہو مؤمن، بشرطیکہ کیٛاہ آسہِ؟ فاولئک کان سعیہم مشکورا، یِہنٛز کوٗشِش یی کیٛاہ کرنہٕ؟ قدر کرنہٕ۔ اس لیے اگر أسۍ یژھان چھُ، أسۍ گٔژھۍ اور سون اہل و عیال گوٚژھ جنتس گژھُن، سُہ سانہِ تمناہو سۭتۍ گژھِ نہٕ۔ اَمہِ خٲطرٕ چھُ عملن ہاوُن، أسۍ چھِ یژھان واقعی گژھو، یِتھ کٔنۍ تۄہہِ اِرادٕ کوٚر، سون بچہِ گوٚژھ ڈاکٹر بنُن، سون بچہِ گوٚژھ انجینئر بنُن۔ اگر آز چھےٚ چِلَے کلان چلان، چھُنہ؟ شیٖن چھُ، سردی چھِ۔ اگر 2 منٹ کے لیے مانو، آز رٲژ ہٕنٛزِ 10 بجہِ گوٚو اعلان، پگہٕکۍ پٮ۪ٹھ گٔے سکوٗل یَلہٕ۔ اور نرسری پٮ۪ٹھ ٲخری کلاسس تام، لاک ڈاوُن پاک ڈاوُن مۄکلیو سورُے۔ چِلَے کلانس روزِ سکوٗل یَلہٕ۔ 10 بجہِ گوٚو اعلان، تۄہہِ کیٛاہ چھُ باسان؟ اور وقت آو متعین کرنہٕ، صُبحٲے 7 بجہِ پٮ۪ٹھ لگن 12 بجن تام کلاس۔ کٔژِ بجہِ پٮ۪ٹھ؟ وۄنۍ ییٚمہِ ساتہٕ 7 بجہِ کلاس لٔگۍ، بچہِ کٔژِ بجہِ پٮ۪ن تُلٕنۍ؟ 6 بجہِ۔ تۄہہِ چھا باسان تُہنٛدِس یتھ محلس، یِم یتھ مسجد سۭتۍ منسلک چھِ یا یِم یتھ تشریف فرما حضرات چھِ، یِہنٛدٮ۪ن گرن منٛز بچہِ چھِ، سٲری آسان 6 بجہِ ؤتھمٕتۍ کِنہٕ نہ؟ سٲری آسان تیار۔ اَمیُک مطلب گوٚو، تُہۍ چھِو واقعی یژھان سون بچہِ گوٚژھ پرُن۔ یِتھے کٔنۍ اگر واقعی یژھان چھُ سون بچہِ گوٚژھ جنتی بنُن، اکھ گوٚو یہِ تمنا کرُن، بیٛاکھ گوٚو یژھُن۔ یژھُن مطلب گوٚو صُبحٲے چھُ خۄداے سٕنٛدِ طرفہٕ بُلاوا، حی علی الصلاۃ، حی علی فلاح۔ فلاحُک مطلب کیٛاہ گوٚو؟ کامیٲبی۔ آو کامیابی کی طرف۔ یہِ کُس چھُ ونناوان؟ خۄدا صٲب۔ اگر أسۍ واقعی کامیٲبی چھِ یژھان پنُن اہل عیال ہٮ۪تھ، تیٚلہِ ما گوٚژھ سون اہل عیال صُبحٲے 8-9 بجہِ تام شۄنٛگِتھ روزُن؟ ما گوٚژھ؟ نماز کٔژِ بجہِ چھُو فجر پران؟ 10 مِنٹہِ کم 7۔ اگر 6:30 تہِ وۄتھن، توتہِ ہیٚکہِ جماعت پٔرِتھ۔ کۭتیٛاہ گرٕ چھِ یتھ مسجد سۭتۍ منسلک؟ 60 گرٕ۔ فی گرس کٔژ مانُکھ نمٲزۍ؟ یِمن نا مسجد منٛز پزِ یُن، سمجھدار بچہِ ہٮ۪تھ، 10 وُہٕرۍ 12 وُہٕرۍ بچہِ ہٮ۪تھ۔ فی گرس کٔژ مانُکھ؟ ہاں؟ نہ، زٕے کیٛازِ آسن؟ ہاں؟ مُسلمان گرن منٛز گژھِ آسٕنۍ واریاہ، چھےٚ نا؟ حدیث پاکس منٛز کیٛاہ چھُ؟ تزوجوا الولود الودود الولود۔ تِمن خواتین سۭتۍ کٔرِو نکاح، یِم اکھ آسن پننٮ۪ن خاندارن سۭتۍ ماے محبت تھاوان، بیٚیہِ آسن خوب کثرت سان بچہِ دِوان۔ ہم دو ہمارے دو نہٕ، یہِ چھُ ہُمن ہُنٛد ناو۔ چھےٚ نا؟ مُسلمان گرس منٛز کیٛاہ چھُ؟ اَسہِ چھُ اکھ مُفتی صٲب اکھ، تِم چھِ وَنان مُسلمان سُنٛد نعرٕ گوٚو ہم پانچ ہمارے 25۔ آوا سمجھ؟ ہم پانچ ہمارے 25۔ تۄہہِ چھُنہٕ پتہٕے۔ ہم پانچ کیٛاہ گوٚو؟ اکھ مُسلمان کٔژ نکاح ہیٚکہِ کٔرِتھ؟ ژور۔ بیٚیہِ گوٚو پانہٕ، کٔژ گٔے؟ پرٛٮ۪تھ گرٕ وانٛگہِ مٲنۍتوس پانٛژَے پانٛژَے۔ ہاں؟ ہم پانچ ہمارے 25۔ أسۍ ٲسۍ مدیٖنہ پاک، تَتہِ اوس اکھ شیخا اکھ، سُہ اوس دسترخوان بِچھاوان، سٲنۍ ساتھی تہِ ٲسۍ تَتہِ آسان۔ اَکہِ دۄہ گٔے تِہنٛدٮ۪ن نوکرن پوکرن سۭتۍ تِمن سۭتۍ کَتھ۔ تِمو دوٚپ، سون یُس یہِ سیٹھ چھُ، أمِس چھِ ژور گرٕ واجٮ۪ن، بیٚیہِ چھِس 25 شُرۍ۔ 17 نِچے، 25 والو 17، تَتہِ کٔژ بچے؟ ٲٹھ، نہ، 17 کورِ، ٲٹھ نِچے، کٔژ گٔے؟ مےٚ کوٚر پَتہٕ مُفتی صٲبَس فون، مےٚ، ژٕ چھُکھ وَنان ہم پانچ ہمارے 25، اَسہِ وٕچھ ہم پانچ ہمارے 25۔ چلو ترٛے ترٛے مانو، 60 ضربہِ 3 کٔژ گٔے؟ 240۔ ؤنۍ تو فجرَس کٔژ چھُو آسان؟ اِمام صٲب کُس؟ تُہی یا؟ کُس چھُ اِمام صٲب؟ ہاں؟ 10-12 نفر۔ انا للہ و انا الیہ راجعون۔ وۄنۍ چھا یہِ جنتُک تمنا کِنہٕ جنتُک ارادٕ؟ یُس دپان چھُ أسۍ گژھو جنتس، مگر نمازِ ورٲے، نمازِ ورٲے ما چھُ؟ تتہِ چھُ جنتس منٛز سوزنہٕ خٲطرٕ گۄڈٕنیتھ کیٛاہ یی وٕچھنہٕ؟ مےٚ کوٚر نا وۄنۍ عرض، نامہ اعمال یِن وٕچھنہٕ، مگر یِمو نامہ اعمالو منٛز کُس عمل یی گۄڈٕ وٕچھنہٕ؟ نماز۔ اول ما یحاسب به العبد یوم القیامہ الصلاۃ، ساروی منٛز برونٛٹھ نماز۔ برونٛٹھ اوس آسان روزِ محشر کہ جان گداز بود اولین پرسش۔ یِتھ کٔنۍ چھُنہ ییٚتٮ۪تھ تھوٚمُت لیکھِتھ تۄہہِ؟ یہِ چھُ ویسے گڑبڑ کوٚرمُت۔ یا کیٛاہ چھُ لیوٚکھمُت یہِ؟ یہِ چھُ عربی اعتبار تہِ غلط۔ ہُمہِ اعتبار چھُ یہِ غلط، یہِ ٲسۍ ہُم لیکھان، بیٛاکھ بَرِ یا حسن یا حسین یا فلاں۔ أسۍ ٲسۍ نہٕ یِم چیٖز لیکھان، أسۍ ٲسۍ برونٛٹھ کَنہِ آسان لیکھِتھ۔ اَکھ اوس سُہ شعر آسان کیٛاہ تام لیکھِتھ فارسی پٲٹھۍ۔ مسجد، ہاں، سُہ اوس ٹھیٖک۔ ابو بکر و عمر، عثمان، حیدر، سُہ اوس ٹھیٖک، مگر یہِ چھُنہٕ ٹھیٖک۔ اَوَل چھُ عربی اعتبار، گرامر اعتبار تہِ غلط۔ کُنہِ ساتہٕ آسہِ تۄہہِ پوٚرمُت ابو بکر، کُنہِ ساتہٕ ابا بکر، چھُنہ؟ اگر یَتَتھ یہِ یا لیکھُن اوس، تیٚلہِ گوٚژھ یا ابا بکر، حالانکہ یَتھ چھُنہٕ یا سجٲنی، اَتھ چھُنہٕ جوڑٕے کانٛہہ۔ اس لیے یہِ اَمہِ بجایہِ اَکھ ژھٕنزیو یا اَتھ ژٔٹِتھ ژۄنوَے جایَن، ٹھیٖک چھا؟ بیٚیہِ اَمہِ بجایہِ اگر مسجد گوٚژھ نہٕ برونٛٹھ کَنہِ لیکھِتھ پیٚکھِتھ آسُن، یہِ گوٚژھ بالکل صاف شفاف آسُن، تاکہِ اِنسان سُنٛد نظر گژھِ نہٕ اورٕ یُن۔ اَمہِ ساتہٕ چھُ بہٕ تہٕ بیٚیہِ میون خۄدا، دٔچھُن کھووُر نہٕ۔ حدیث پاکس منٛز چھُ، راتھ اوس حدیث پرناوان، حضرت یحییٰ علیہ السلام، تِمن آیہِ وحی خۄداے سٕنٛدِ طرفہٕ، تتھ منٛز آو وننہٕ کہِ تُہۍ کٔرِو بنی اسرائیل جمع، پانٛژن چیٖزن پٮ۪ٹھ کٔرِو پانہٕ تہِ عمل اور بنی اسرائیل۔ دپان، وُنہِ اوس تِمن مننے تہٕ عیسیٰ علیہ السلامُک پیوٚکھ یاد کہِ خۄدایَن چھُ تۄہہِ حُکُم دیُتمُت، یا وَن ژٕ خۄداے سُنٛد حُکُم کر پوٗرٕ، لوٗکھ کَرُکھ جمع، اگر نہٕ تیٚلہِ دِ مےٚ اِجازت۔ دَپان حضرت یحییٰ علیہ السلام ووٚنُس، ہے نہ، ژٕ کر، ژٕ دِ مےٚ یہِ کرنہٕ، تِکیٛازِ اگر ژےٚ دیُت، حالانکہِ آرڈر چھُ مےٚ میوٗلمُت، اگر مےٚ تھوڑا بہت لایہِ تو لال کوٚر، مےٚ پٮ۪ٹھ گوٚژھ نہٕ خۄداے سُنٛد غضب۔ فوراً کٔرِکھ بنی اسرائیل جمع، تِمن چیٖزن حُکُم دیُتنکھ، تَتھ منٛز ٲس یہِ تہِ نماز۔ ییٚلہِ ساتہٕ اِنسان نمازِ خٲطرٕ کھڑا گژھان چھُ، اللہ تعالیٰ چھُ پنُن روے اِنسان سٕنٛدِس اَتھ نمازِ سٕنٛدِس بٕتھِس برونٛٹھ کَنہِ اَتھ مُقابلہٕ تھاوان، یہِ آسان شان۔ ییٖتِس کالَس یہِ اورٕ یورٕ التفات کَرِ، یہِ التفات کرنہٕ خٲطرٕ چھُ یہِ برونٛٹھ کَنہِ اگر کینٛہہ لیکھِتھ پیٚکھِتھ اوس، اَمہِ سۭتۍ چھُ اِنسان سُنٛد ذہن ڈلان۔ تہٕ اس لیے ہُہ اوس ٹھیٖک۔ بہرحال، یہِ آیہِ ضمناً کَتھ، بہٕ اوسُس عرض کران، روزِ محشر کہ جاں گداز بود اولیں پرسشِ، چھُنہ اوس نہ لیکھِتھ آسان؟ اَمیُک مطلب چھُ یہِ، اول ما یحاسب به العبد یوم القیامة الصلاة، ساروی برونٛہہ گۄڈٕنِچ نماز۔ أسۍ دَپوس، أسۍ حظ چھِ سٲری آسان محلہٕ وٲلۍ، لۄکٕٹۍ بٔڑۍ، مرد و زن، سٲری گژھو جنتس۔ تَتہِ دَپان، ہٲیِو گۄڈٕ نماز۔ چھَنہ؟ پتہٕ ییٚلہِ جنتی جنتس گژھن، جہنمی، اللہ تعالیٰ بچٲیِن جہنم نِش۔ پتہٕ چھُ قرآنِ پاکس منٛز جنتی کران جہنمین سوال، یہِ چھُنہٕ کانٛہہ قصہٕ، یہِ چھُ قرآن۔ کیٛاہ سوال کرنکھ؟ ما سلککم فی سقر، تُہۍ کیٛاہ جہنمس؟ أسۍ چھِ أکسٕے محلس منٛز روزان ٲسۍ، أکسٕے آفسس منٛز کٲم ٲسۍ کران، آمنے سامنے دُکان ٲسۍ وغیرہ وغیرہ، تُہۍ کیٛاہ جہنمس؟ دپان جہنمی ونان، یہِ چھُ قرآنِ پاک ونان۔ کیٛاہ ونان؟ قالوا لم نک من المصلین، یارا أسۍ نہٕ نماز گزارو منٛزٕ کینٛہہ۔ اس لیے اگرے جنتی واقعی یژھان چھُ بنُن، تیٚلہِ گوٚو آز یہِ عہد کٔرِتھ نیرُن۔ کیٛاہ؟ انشاءاللہ اکھ آسو پانہٕ نمازِ پانٛژھ وقت پران۔ اگر پانے یوت چھُ گژھُن جنتس، تیٚلہِ گوٚو پانے تہِ کٲفی۔ اور اگر یژھان چھُ اہل و عیال ہٮ۪تھ گژھو جنتس، تیٚلہِ چھَنہٕ پنٕنۍ نماز کٲفی، بلکہِ اہل و عیال ہٮ۪تھ۔ اور یہِ چھُ خدٲیی آرڈر، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم، ہے ایمان والیو، اکھ بچٲیِو پنُن پان اور بیٚیہِ بچٲیِو پنُن اہل و عیال کَمہِ نِش؟ نارِ جہنم نِش۔ اور نارِ جہنم نِش بچاونس منٛز چھُ اہم تریٖن رول کَمیُک؟ ایمان پتہٕ نمازِ ہُنٛد۔ تہٕ اکھ کرو نمازِ انشاءاللہ پانہٕ تہِ پابندی، بیٚیہِ بناوون اہل عیال تہِ نمازِ گُزار۔ قرآنِ پاکٕچ آسو روزانہ تلاوت کران۔ تس ییٚمہِ محلٕکۍ تُلِو اتھٕ تھوٚد، یِمو آز قرآنٕچ تلاوت کٔرمٕژ، ییٚمہِ محلہٕ، یِم مسجد مُقتدی، صرف یِم مسجد مُقتدی، باقٕے نہٕ کانٛہہ۔ ہاں، زٕ نفر چھِ کُل۔ تۄہہِ یِم مسجد سٲری تُلِو اتھٕ تھوٚد، یِم مسجد نِش، یِمے ییٚتہِ نماز گُزار چھِ ییٚتِکۍ۔ ماشاء اللہ، ییٚتہِ چھِ واریاہ، مگر تلاوتہٕ خٲطرٕ کُل دۄیو اتھٕ۔ وۄنۍ اگر بہٕ یِمن ونہٕ تۄہہِ کوتاہ کوٚروٕ، خبر یِمو تہِ، بہٕ پرٛژھٕ نہٕ بہٕ تہِ کینٛہہ۔ پتہٕ کیُتھ چھِ تلاوت کران، تہِ تہِ پرٛژھکھ نہٕ کینٛہہ۔ حالانکہ اکھ چھِ تلاوت کِژھ، سُہ تہِ چھِ ہیٚچھِنۍ۔ تہٕ اس لیے کرو یہِ تہِ ارادٕ، أزکہِ پٮ۪ٹھ آسہِ نہٕ تلاوت ورٲے انشاءاللہ۔ ٹھیٖک چھا؟ اور بیٚیہِ کرو پانہٕ تہِ لۄکٹیو بڑیو گۄناہو نِش بچنٕچ کوٗشِش۔ پنُن اہل عیال تہِ بچاوُن گۄناہ نِش۔ اور یِتھ کٔنۍ کم سے کم پننہِ اہل عیال کہِ دُنیوی تعلیٖم خٲطرٕ بڑٕ فِکر مند چھُ آسان، چھےٚ نا؟ تِہنٛدِ کھٮ۪ن چٮ۪ن خٲطرٕ فِکر مند آسان۔ ٹھیٖک، سُہ فِکر چھِ کرٕنۍ، تتھ تہِ میلہِ انشاءاللہ اجر اگر رٕژ فِکر آسہِ۔ مگر امہِ کھۄتہٕ زیادٕ فِکر چھِ کرٕنۍ پننہِ دیٖنٕچ، پننہِ ایٖمانٕچ، پننہِ ٲخرتٕچ، پننہِ اہل عیال کہِ ایٖمانٕچ، پننہِ اہل عیال کہِ دیٖنٕچ اور پننہِ اہل عیال کہِ ٲخرتٕچ۔ یہِ کیٛاہ سا ونناو اتھ منٛز کانٛہہ سہو خطا گوٚو، اللہ تعالیٰ کٔرِن معاف۔ اور خۄداے سٕنٛدِ یژھنہٕ سۭتۍ یُس کانٛہہ رٕژ کتھ وننہٕ آیہِ، اللہ تعالیٰ دِیِن ونن وٲلِس تہِ عمل کرنُک توفیق، بوزن والٮ۪ن تہِ عمل کرنُک توفیق۔ اللهم لك الحمد كما